یوٗت نہٕ بہٕ راتھ شبس بیوٗٹھُس کینٛہہ، تیوٗت چھُ مےٚ یِوان سنیپ چیٹ چہِ میسیج۔ مےٚ ؤنۍتو تُہۍ خۄداے سٕنٛدِ پاس کتھا، یہِ اوسا شبے کرُن کِنہٕ یہِ اوس سنیپ چیٹ چلاوُن؟ راتس وٲجِو تۄہہِ اتھ سنیپ چیٹس کھِنۍ۔ مےٚ ؤنۍتو تُہۍ کتھ اکھ، اگر وۄنۍ سٲری وۄنۍ نماز پرنہِ چھِ گژھان، زنہِ مٔہنی سٲری چھِ خۄداے سٕنٛز عبادت کران۔ مےٚ ؤنۍتو تُہۍ کتھ اکھ، یہِ سنیپ چیٹ چھا ضروٗری چلاوُن پتہٕ ترٛاوُن سنیپ لوٗکُن؟ بیٚیہِ ؤنۍتو کتھ اکھ، اگر سٲری چھِ آسان گرِکۍ بٲژ کُنہِ ساتہٕ أکہِ ساتہٕ جمع شب کِس دورانس منٛز، پتہٕ ؤنۍتو تُہۍ مےٚ کتھ اکھ، تُہۍ کتھ وۄتھان ونان چھِو تُہۍ، أسۍ ہا کرو دیرانی فون، أسۍ ہا کرو خالی فون، أسۍ ہا کرو موسی فون۔ تہٕ تُہۍ ؤنۍتو مےٚ کتھ اکھ، اگر تِم تہِ بِچار شب کران چھِ، تُہۍ تہِ شب کران چھِو، بہٕ کتہِ چھِ دیرانی کرُن فون، خالی کرُن فون؟ ہے، خالی شب کوٚرتھے، ہے، دیرانی شب کوٚرتھے۔ مےٚ ؤنۍتو تُہۍ کتھ اکھ، تِمن بِچارٮ۪ن چھَنہ یہِ عقل کینٛہہ، تُہۍ کٔرِو تِمن فون۔ راتھ اوس شب چلان، زن اوسُکھ نہٕ مےٚ گُریو زٕہٕنۍ وُچھمُت۔ فِرِج ووت، سوٗج ووت، پرٛٮ۪تھ کینٛہہ آیٹم ووت، یِم چھِ دِوان تھپھ۔ زن اوسُکھ نہٕ زٕہٕنۍ وُچھمُت۔ زن ٲسۍ وٕچھمٕتۍ جنگلہٕ کیٛاہ گُرۍ۔ ہاپُت ٲسۍ وٕچھمٕتۍ، یِتھ کٔنۍ ٲسۍ دِوان تھپھ تھپھ راتھ۔ بہٕ کیٛاہ وَنَے بہٕ ژےٚ؟